دہانہٕ نٮ۪بر زبان۔ ہے، پتہٕ واریو جوانو تہِ دِیو انصاف، کیٛاہ لوٚگ مۄکلٲوِتھ شانس؟ آ پوترو، ژٕ کیٛازِ وُنہِ أچھ پھِرۍ پھِرۍ وُچھان چھُکھ حُسن میون؟ محبت مۄکلیو۔ امام حسینس مرثی پران شانس۔ آہ پوترو، دُنیاہس جاناوارس بیٚیہِ چھِ ماران۔ یا کورِ ماریو، یا پوترٕ ماریو۔ دُنیاہس جاناوارس بیٚیہِ چھِ ماران۔ چاوانے تٔمِس چھُنہ مارنٕے۔ بیٚیہِ چھِ ماران، تٔمِس چھُنہ مارنٕے۔ ژےٚ چھےٚ تَوَے دَہانہٕ نٮ۪بر زبان۔ آ پوترو، دُنیاہس جاناوارس۔ رب کر زوار عالم، یِمن شوق کربلا گژھُن، تِم تُلن نرِ پننہِ جایہِ۔ دُنیاہس جاناوارس بیٚیہِ چھِ ماران، أمِس چھُنہ مارنٕے تہِ۔ یا امیر المومنین ودان اتھ دربس، ییٚلہِ دہانہٕ نٮ۪بر وٕچھُن زبان، أمِس چھُنہ مارنٕے تہِ۔ مظلومِ کربلاہس امام حسینس ونان، دوٚپُس، پوترا، اگر جانورس تہِ چھِ ذبح کران، ییٚمِس چھِ گۄڈٕ ترٛیش دِوان۔ اما پوترو، سُہ اوس ہم تشنٲے دہان۔ کیٛاہ ژھانڈانے کوٚر ہاے زبان، سُہ اوسُکھ ییٚلہِ جانورس چھِ ماران، تٔمِس تہِ چھِ مرنٕچ ترٛیش چاوان۔ اما پوترا، ژےٚ چھے دہانہٕ نٮ۪بر زبان، ژٕ چھُکھ اوسمُت مرنٕچ ترٛیش ژھانڈان۔ حسین میانہِ، ژےٚ چھے نہٕ مرنٕچ ترٛیش دِژمٕژ۔ ژےٚ اوسُے بابہٕ ساقی کوثر العطش العطش کران کوٚرہکھ شہیٖد۔ اما حضرت زہرا سلام علیہا کوٚرنَے وعدن قبوٗل۔ دپان تانۍ کیٛاہ کوٚرُکھ حُکُم، تانۍ کوٚرُکھ حُکُم، بدنہٕ نِش کٔرِو سر جُدا۔ دپان ظٲلمو وول نال، دپان امام حسینس بدنس تہِ کوٚرُکھ سر جُدا۔ یہِ کوٚرُکھ نیزس اویزان۔ امہِ پتہٕ کوٚرُکھ حُکُم، وۄنۍ کٔرِو رز کٔرِتھ اہلِ بیت علیہ الصلوۃ والسلام۔ دپان کٔڑٕکھ جناب زینب سلام اللہ۔ ییٚلہِ ابن سعد دپیکھ، بیٛاکھ ظُلما کیٛاہ؟ دوٚپنکھ، وۄنۍ دَپٮ۪کھ ابنِ سعدن کوٚر حُکُم کیٛاہ؟ دوٚپنکھ، وۄنۍ کٔڑِو قتل گٲہہِ منٛز یِم أسیٖر۔ کیٛازِ؟ جناب زینب أنِوُن امام حسینس بدنس منٛز۔ حضرت زینب سلام اللہ تہِ وٕچھ میٲنِس بٲیِس کۄس حالت چھِ گٔمٕژ۔ دَپان ییٚلہِ جناب زینب اَتھ جایہِ وٲژ یَتَتھ امام حسینُن بدن اوس، تُہۍ دِژِ کَن، حضرت زینب سلام اللہ ؤژھ اَمہِ اوٗنٹ پٮ۪ٹھٕ ودان بایو۔